آل سیدنا۔ ساری جماعت کمائے محبت سان ثواب۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك۔ صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا نور الله۔ آمنت بالله، صدق الله مولانا العلي العظيم، وبلغنا رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. آمين يا رب العالمين. مدینہ کہِ لالہِ وندہے لالہِ یکھنا، مدینہ کہِ لالہِ وندہے لالہِ یکھنا۔ دمایت وچھت سونُے حال یکھنا، دمایت وچھت سونُے حال یکھنا۔ آگاہ تولد تہندِ گٹ سجے کائنات، تولد تہندِ گٹ سجے کائنات۔ یہ پھٹمٕژ ناو لاگُن بال یکھنا، یہ پھٹمٕژ ناو لاگُن۔ آگاہ برودوس آش تسلا دِتھ امارن، برودوس آش تسلا دِتھ امارن۔ یوتامتھ مےٚ دکھول نال یکھنا، آگاہ یوتامتھ مےٚ دکھول۔ غریبن بے کسن گوٚژھ آل واجُن، غریبن بے کسن گوٚژھ۔ آہ مےٚ ووتُے دامنس تلے نال یکھنا، مےٚ ووتُے دامنس تلے۔ قدم درے دید تھاوُم چشمہٕ وتھرے، قدم درے دید تھاوُم چشمہٕ وتھرے۔ آے مےٚ گوٚمُت سینہٕ چھُم گِرِبال یکھنا، مےٚ گوٚمُت سینہٕ چھُم گِرِ۔ پتو لاکن پیٚیم یاد چٲنۍ شفقت، پتو لاکن پیٚیم یاد چٲنۍ شفقت۔ ؤنِو سٲری، پتو لاکن پیٚیم یاد۔ آگاہ یہ قاضی خستہٕ دل سنبال، یہ سائل خستہٕ دل سنبال۔ آگاہ پتو لاکن پیٚیم یاد چٲنۍ شفقت، لگے پتو لاکن پیٚیم یاد چٲنۍ۔ پتہٕ حض یِم حٲضِر خستہٕ دل سنبال، یِم حٲضِر خستہٕ دل سنبال۔ مدینہ کہِ لالہِ وندہے دمایت۔ صلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ معزز حاضرین، اللہ رب ذوالجلالس کُن چھُ بے حد حمد و ثنا، ییٚمۍ وحدہ لا شریک خداین اسہِ از یتھ بابرکت، مقدس تہٕ متبرک مجلس اندر جمع سپدنُک توفیق عطا کوٚر۔ اللہ تعالیٰ کٔرِن سٲنِس جمع گژھنس اجابت۔ یِہنٛدیو ذٔریعہٕ أسۍ جمع گٔے، اللہ تعالیٰ کٔرِن تِہنٛدِس جمع کرناونس اجابت۔ یِہنٛدِ خٲطرٕ أسۍ جمع کٔرِن، اللہ تعالیٰ ہن اسہِ سارنٕے کٔرِن تٔمۍ سُنٛد پوٚز محبت عطا۔ چونکہ، تَس کر ساؤنڈ کم۔ چونکہ تُہۍ سٲری حضرات ٲسِو واقعی انتظارس، مگر بدقسمتی اسہِ اوس پروگرام ییٚمہِ دۄہ دیُتمُت چھُ، اسہِ چھُ آمُت تمہِ دۄہ وننہٕ شاید بعد مغرب چھُ پروگرام، لیکن آز صبح تقریباً 11 بجے تام اوس مےٚ یی معلوم کہِ پروگرام چھُ شام پٔرِتھ۔ تہٕ جناب مشتاق صٲب ییٚمہِ ساتہٕ اسہِ نِش آیہِ صُبحس، تہٕ یِمو دوٚپ، نہ حظ، پروگرام چھُ روٗدمُت صرف شام نمازِ تامٕے۔ تہٕ لہذا کٲفی جلدی کرنہٕ باوجود تہِ اگر کانٛہہ ژیر سپدیومُت آسہِ، تَمہِ خٲطرٕ چھِ أسۍ معذرت خواہ۔ تہٕ واریاہ کم ٹایم روٗد اَسہِ تہٕ تۄہہِ درمیان یہِ ملاقات ییٚتھس، کیازِ شام نماز چھِ تقریباً 7:30 بجے۔ انشاءاللہ حتی الامکان کرو أسۍ کوٗشش یِہے پنٕنۍ یہِ موضوع یتھ تقریباً گٲنٛٹس کینٛہہ علاوٕ منٹ تۄہہِ تام واتناونٕچ۔ اللہ تعالیٰ دِیِن اَسہِ حق وننُک توفیق، تۄہہِ سارنٕے دِنو حق تہٕ پوٚز بوزنُک توفیق، رٔلِتھ تہٕ مِلِتھ دِیِن اَسہِ اللہ تعالیٰ حقس پٮ۪ٹھ عمل کرنُک توفیق۔ مسلمانو، أزچہِ مجلس یتھ أسۍ عیٖدِ میلاد النبی صلی اللہ علیہ وسلم ناو دِتھ مجلس مناوان چھِ، در حقیقت چھُ سانٮ۪ن سارنٕے مجالسن ہُنٛد بنیٲدی مقصد آسان رضائے حضرت اللہ جل شانہ، صرف تہٕ صرف۔ سانٮ۪ن عباداتن، ریاضاتن، صدقات و زکات تہٕ خیراتن ہُنٛد تہٕ یِمن مجالسن ہُنٛد انعقاد، یِمن سارنٕے چھِ اَسہِ بُنیاد، یِمن سارنٕے منٛز چھِ اَسہِ یِہے نیت کہِ أسۍ چھِ پرٛٮ۪تھ کانٛہہ نیک عمل کران صرف کَمہِ خٲطرٕ؟ ؤنِو سٲری، کَمہِ خٲطرٕ؟ رضائے حضرت۔ چاہے محبوب سٕنٛز مجلس تُہۍ سجٲیِو، ییٚمہِ منٛز تہِ چھُ اَسہِ بُنیٲدی مقصد آسان خۄدا رٲضۍ کرُن۔ تی چھا آسان؟ ؤنِو، تی چھا آسان؟ البتہ وۄنۍ کیازِ چھِ أسۍ زیادٕ مجالس رسول مناوان؟ کیازِ یِمے مجلس چھِ خۄدایس خۄش کرنٕکۍ کینٛہہ طریٖقہٕ۔ سبحان اللہ۔ یِمے مجلس چھِ خۄدایس رٲضۍ کرنٕکۍ طریٖقہٕ۔ یِمے مجلس چھِ خۄدایس رٲضۍ کرنٕچ کانٛہہ وتھ، یِمو سۭتۍ رٲضۍ گژھِ ذاتِ پاکہِ حضرت اللہ۔ کیازِ سون بُنیٲدی عقیدٕ چھُ یی کہِ کائناتس منٛز چاہے کانٛہہ پیغمبر اعلیٰ چھُ، چاہے کانٛہہ پیغمبر اوسط درجُک چھُ، چاہے کانٛہہ پیغمبر بٔنمہِ درجُک چھُ، یِمن سارنٕے چھُ عظمت دِوان وول ذاتِ پاکہِ حضرت۔ ؤنِو سٲری، ذاتِ پاکہِ حضرت۔ لہذا ییٚمِس پیغمبر سُنٛد أسۍ میلاد مناونہِ جمع گژھان چھِ، أمِس تہِ چھِ یہِ عظمت کٔمۍ دِژمٕژ؟ ؤنِو سٲری، کٔمۍ دِژمٕژ؟ سٲری ؤنِو حظ، کٔمۍ دِژمٕژ؟ یہِ چھا تۄہہِ اعتقاد؟ ؤنِو سٲری، یِہوٚے چھا اعتقاد کہِ ییٚمِس محبوب سُنٛد مجلس میلاد أسۍ مناوان چھِ، أمِس محبوبس چھِ بلندی تہٕ مرتبہ عطا کوٚرمُت ذاتِ پاکہِ حضرت اللہ؟ الحمدللہ، وٕچھِو کوتاہ صاف اعتقاد چھُ اہل سنت والجماعت۔ وٕچھِو کوتاہ صاف و شفاف اعتقاد چھُ اہل سنت والجماعتُک کہِ اگر پیغمبر اعظم صٲبٕنۍ مجلس أسۍ مناوان، یتھ مجلس بجر دِوان وول تہِ چھُ ذاتِ پاکہِ حضرت اللہ۔ کیازِ رب العالمینن دوٚپُس، "ورفعنا لک ذکرک"، اے ٹاٹھہِ نبی، چٲنۍ ذکر بلند کرن وول چھُ ذاتِ پاکہِ حضرت اللہ۔ بلکہ یِمن مجلسن آغاز کرن وول تہِ چھُ اللہ تبارک و تعالیٰ۔ خدا ہے ذاکر میرے نبی کا، کبھی یہ ذکر ختم نہ ہوگا۔ خدا ہے ذاکر میرے نبی کا، کبھی یہ ذکر ختم نہ ہوگا۔ ازل سے میرے نبی کی محفل، ازل معنی گوٚو گۄڈٕ پٮ۪ٹھے، ازل سے میرے نبی کی محفل سجی ہوئی ہے، سجی رہے گی۔ یتھ مجلس چھِ کٕن دِوان وول، ذکرِ نبیچ مجلس چھِ کٕن دِوان وول کُس؟ ؤنِو سٲری، حضرت۔ بیٚیہِ کٕمن منٛز کوٚرُن یاد؟ الحمدللہ۔ عام لوٗکن منٛز کوٚرُن نہٕ یاد۔ عام لوٗکن منٛز ییٚلہِ یاد اوسُس کرُن، تتہِ کرُن پنٕنۍ ذات یاد۔ اے وفادارو، اے بے وفاؤ، اے مسلمانو، اے غیر مسلمو، اے پیغمبرو، اے ولیو، ؤنِو، الست بربکم، بہٕ چھُس نا تُہُنٛد رب؟ قالوا بلیٰ۔ مجلس گٔے افتتاح۔ مجلس گٔے۔ ییٚلہِ أمۍ پننِس پیغمبر سُنٛد یاد اوسُس کرُن، اتھ بُلٲیِن انبیاء کرام، عظمت وٲلۍ تہٕ شانہٕ وٲلی ہوت، آدم تا عیسیٰ، اے پیغمبرو ؤلِو، تُہۍ یِیِو، تُہۍ بوٗزِو تہٕ بہٕ بوزناوہو۔ اے ربا کیٛاہ؟ بہٕ بوزناوہو ذِکرِ نبی تہٕ تُہۍ بوٗزِو ذِکرِ نبی۔ بوزن وٲلۍ تہِ شانہٕ وٲلی، بوزناون وول تہِ شانہٕ وولُے، ییٚمۍ سُنٛد بوزنایکھ سُہ تہِ شانہٕ وولُے۔ خدا ہے ذاکر میرے نبی کا، کبھی یہ ذکر ختم نہ ہوگا۔ ازل سے میرے نبی کی محفل سجی ہوئی ہے، سجی رہے گی۔ ربِ کائناتن سجٲو یہِ مجلس پانہٕ، پانے یوت سجٲوٕن نہٕ کینٛہہ۔ پیغمبرن دوٚپُن، او پیغمبرو، وقتہٕ وقتہٕ سجٲوۍزیو تُہۍ تہِ یہِ مجلس۔ یِمو منٛز بہتریٖن پیغمبر خلیل اللہ سُنٛد ذِکر قرآنِ مجیدس منٛز آو، باقی پیغمبرو تہِ یاد کوٚرمُت۔ ییٚلہِ خلیل اللہ خانہ کعبہ تعمیٖر مۄکلو کٔرِتھ، حضرت اسماعیل اوٚنُن، دوٚپُن، گوٚبرا تعمیٖر مۄکلیو۔ قرآنِ مجید چھُ گواہ، گوٚبرا تعمیٖر مۄکلو کٔرِتھ، ول ول، وۄنۍ کرے بہٕ دعا تہٕ ژٕ کٔرۍ زِ آمیٖن۔ وۄنۍ کرے بہٕ ذِکر تہٕ ژٕ بوز۔ اسماعیل علیہ السلام آمیٖن کران، حضرت آدم، حضرت ابراہیم علیہ السلام دعا کران۔ کیٛاہ دپان؟ ربنا وابعث فیہم رسولا۔ ٹاٹھہِ پروردگارا، ییٚمِس پیغمبر سُنٛد چرچہِ یوٗتاہ وقت ووت کران، وۄنۍ سوزتن سُے پیغمبر یُس یتھ آباد خانہ کعبس کرِ۔ کتہِ تھس ذِکرِ نبی کران حضرت آدم؟ کتہِ تھس حض کران؟ کُس کران؟ حضرت ابراہیم۔ کُس کران؟ حضرت۔ ذِکر کُس چھُس بوزان؟ نبی دیو دیوانو، پٔکِو برٛونٛہہ، زمان گوٚو گُزران۔ عیسیٰ علیہ السلام سُنٛد دور آو۔ قومِ بنی اسرائیل کوٚرُن جمع۔ او بنی اسرائیلیو، ؤلِو گٔژھِو جمع۔ اکھ خوشخبری دِمو بہٕ، سۄ خبر دِمو ییٚمہِ سۭتۍ تُہۍ خۄش گٔژھِو۔ إني مبشرا برسول يأتي۔ ؤلِو بہٕ چھُسو خوشخبری دِوَن وول۔ شاباش، بہٕ چھُسو۔ کُس وَنان؟ حضرت عیسیٰ۔ رب دَپان، حضرت عیسیٰ، سورہ صفٕچ آیت۔ حضرت عیسیٰ قومِ بنی اسرائیل جمع کران، یا بنی اسرائیل، او بنی اسرائیلیو، ؤلِو بوٗزِو، بہٕ دِمو تۄہہِ خوشخبری۔ کیٛاہ دِمو؟ سۄ خبر دِمو ییٚمہِ سۭتۍ تُہۍ خۄش گٔژھِو۔ توجہ دِیِو، سۄ خبر دِمو ییٚمہِ سۭتۍ تُہۍ، اَسہِ چھِنہ دَپان میٖلادَس پٮ۪ٹھ کیٛازِ چھِو تُہۍ خۄش گژھان؟ وٕچھِو کیٛازِ چھِ گژھان۔ عیسیٰ علیہ السلام پننِس قومس دپان، حضوٗرس برونٛٹھ تقریباً 500 ؤری، او بنی اسرائیلیو، ؤلِو بہٕ دِمو تۄہہِ سۄ خبر، ییٚمہِ سۭتۍ تُہۍ، ؤنِو سٲری، ییٚمہِ سۭتۍ تُہۍ، ربِ کائنات سُنٛد عیسیٰ روح اللہ، اے میانہِ پیغمبرو، اے میانہِ پیغمبر، بوزنٲیِو کیٛاہ چھُو وَنُن۔ دپان، إني مبشرا برسول، بہٕ دِمو تۄہہِ أکِس رسوٗل سٕنٛز خوشخبری، يأتي من بعدي، سُہ ییٖوٕ مےٚ پتہٕ۔ توجہ، سُہ ییٖوٕ، توجہ تھٲیِو مُسلمانو سٲری، سُہ ییٖوٕ۔ عیسیٰ دپان، مگر بہٕ دِمو تۄہہِ خوشخبری، سۄ خبر دِمو ییٚمہِ سۭتۍ تُہۍ کیٛاہ گٔژھِو؟ ؤنِو سٲری، پتہٕ پَنہِ تھاوان زِ۔ سۄ خبر دِمو بہٕ ییٚمہِ سۭتۍ تُہۍ، صلی اللہ علیک یا رسول اللہ۔ دیوانو نبی دو عاشقو، میلادس پٮ۪ٹھ خوشی مناون والو، رب العالمین سُنٛد عیسیٰ کیٛاہ دپان پننِس قومس؟ اے قومِ عیسیٰ، تۄہہِ دِمو بہٕ سۄ خبر ییٚمہِ سۭتۍ تُہۍ، توجہ، ییٚمہِ سۭتۍ تُہۍ، خبر کیٛاہ چھکھ دِنۍ کہِ يأتي من بعدي، یہِ اکھ یِیِو مےٚ پتہٕ، اسمه احمد۔ مےٚ پتہٕ چھُ یِوان وول اکھ رسولا، مےٚ پتہٕ چھُ یِوان وول اکھ، تٔمِس کیٛاہ چھُ ناو؟ ؤنِو، عیسیٰ سٕنٛدِس قومس منٛز اوسا أمِس پیغمبرس یُن؟ ظٲہری طور اوسا یُن؟ ؤنِو، یُن اوسا؟ تَمہِ دۄہ ما اوسُس یُن؟ عیسیٰ چھُ پننِس قومس صرف کیٛاہ بوزناوان؟ گویا عیسیٰ دپان، اے گو، اے قوم، سۄ خبر دِمو، ؤنِو سٲری، اے قوم، ییٚمہِ سۭتۍ تُہۍ، یُن ما چھُس یِمن منٛز؟ صرف چھِ تِمن کیٛاہ بوزٕنۍ؟ خبر۔ ؤنِو، کیٛاہ چھکھ بوزٕنۍ؟ مگر کۄس خبر؟ ییٚمہِ سۭتۍ تِم، مُسلمانو توجہ، سۄ خبر ییٚمہِ سۭتۍ تِم، خبر کیٛاہ چھےٚ؟ کہِ مےٚ پتہٕ ییٖوٕ اکھ رسوٗل، ییٚمِس ناو چھُ احمد۔ یعنی اے عیسیٰ سٕنٛدیو حواریو، اے بنی اسرائیلیو، تۄہہِ ہا دِمو بہٕ سۄ خبر، ییٚمہِ خبرِ سۭتۍ تۄہہِ خوشی گژھِوٕ گژھٕنۍ۔ مےٚ دیٖتو مُسلمانو جواب، قومِ عیسیٰ ہس منٛز اوس نہٕ أمِس حضوٗرس یُن کینٛہہ، لیکن عیسیٰ چھُکھ دپان، صرف خبر بوزنہٕ سۭتۍ کیٛاہ گژھِو تۄہہِ گژھٕنۍ؟ خۄش گژھٕنۍ۔ مےٚ دیٖتو جواب، ییٚلہِ قومِ عیسیٰ صرف خبر بوزنہٕ سۭتۍ خوشی منایہِ، یِمن منٛز وۄنۍ یہِ پیغمبر یی، یِمن کۭژاہ خوشی گژھِ گژھٕنۍ؟ عالمس مبارک میلاد، حاضرن مبارک میلاد۔ اللہ صلی علیک یا رسول۔ بے زبان ٲس کران شادمٲنی۔ کم ٲسۍ کران شادمٲنی؟ ؤنِو حض، کم ٲسۍ کران؟ ییٚلہِ بے زبان کران شادمٲنی، با زبان پزِ نا شادمٲنی کرٕنۍ؟ بے زبان ٲسۍ کران شادمٲنی۔ کیٛاہ ٲسۍ ونان؟ از آو مصطفیٰ دی آزٲنی، بے کسن ہُنٛد حکمرانا۔ عالمس مبارک میلاد۔ اللہ علیک یا رسول۔ نبی دو دیوانو، ؤنِو وۄنۍ۔ حضرت عیسیٰ علیہ السلام دپان قومس، تۄہہِ دِمو بہٕ خبرِ یوت، تۄہہِ کیٛاہ گژھِ بہٕ گژھٕنۍ؟ ؤنِو سٲری، تۄہہِ کیٛاہ گژھِ؟ اے قومِ عیسیٰ، تۄہہِ گژھِ نہٕ خوشی گژھٕنۍ صرف یہِ خبر بوزنہٕ سۭتۍ۔ یِمن وۄنۍ یہِ خبر نمودار گٔے، یِمن منٛز یہِ خبر وۄنۍ بصورت احمد آیہِ، یِمن کۭژاہ شادمٲنی گژھِ گژھٕنۍ؟ ؤنِو سٲری، کۭژاہ شادمٲنی؟ حورو ملک ٲسۍ انتظار، حورو ملک ٲسۍ انتظار، کر یی جانان پوش وتھرِ۔ تُہۍ وتھرٲیِو سا چشمہٕ؟ ؤنِو، وتھرٲیِو سا؟ حورو ملکو اگر کیٛاہ وتھرٲے؟ پوش۔ تُہۍ کیٛاہ وتھرٲیِو؟ ؤنِو سٲری۔ وتھرٲیِو سا؟ اگر نبی چون گرٕ تشریف انہِ، ژٕ وتھرایہِ سا چشمہٕ؟ حورو ملک ٲسۍ انتظار، کر یی جانان پوش وتھرِ، کر نظر حامیم یاسینا، عاشقن مبارک میلاد۔ اللہ صلی علیک یا رسول اللہ۔ بڑ سوال، کینٛہہ سوال کرن وٲلۍ، کینٛہہ پنٕنۍ عزیز سوال کرن، مولانا میلاد سپدیو اکہِ دۄہ، مولانا میلاد گوٚو 12 ربیع الاول، تمے دۄہ ہوت منٲیتو خوشی، ہر دۄہ کیازِ چھو خوشی، ہر وقتہٕ کیازِ خوشی، ہر رٮ۪تہٕ کیازِ خوشی، گٔے ہوٚتھ بستی خوشی، گٔے یتھ بستی خوشی، گٔے ہوٚتہِ میلاد، گٔے بیٚیِس علاقس میلاد۔ ہتہٕ حض میلاد گوٚژھ اکہِ دۄہ آسُن، ییٚمہِ دۄہ نبی آو۔ بہٕ چھُسس دپان ٹھیٖک ہا، چون سوال ہا صحیح، اسہِ نا پزِ دۄہے دۄہے مناوٕنۍ، مگر بوزٕ میانہِ عزیزو، بوزٕ کیٛاہ دلیل؟ أسۍ کیازِ ہر دۄہ، ہر رٮ۪تہٕ، ہر ؤری میلاد مناوان؟ یہِ کیٛاہ دلیل؟ گٔے ہوٚتہِ کیازِ میلادٕچ خوشی؟ گٔے یپٲرۍ کیازِ میلادٕچ خوشی؟ گٔے ہُپٲرۍ أکِس علاقس ییٚتہِ میلاد، گٔے بیٚیِس علاقس ییٚتہِ میلاد۔ بوزٕ، بوزٕ کیازِ؟ ییٚلہِ ٹوٹھ نبی ماجہِ تھنہٕ پیوٚو، ییٚلہِ ٹوٹھ نبی آمیناہس تھنہٕ پیوٚو، قسمِ خدا آمینہ دپان، مےٚ کریاے خٲہِش، بہٕ تُلن یہِ ٹوٹھ نبی کھۄنہِ کٮ۪ن۔ ییٚلہِ أمۍ سُنٛد نوٗر چمکیو، مےٚ گٔے خٲہِش، یہِ نوٗرٕ بوٚرُت رٹان سیٖنس سۭتۍ۔ مےٚ گٔیاے خوشی، أمِس نوٗرٕ بٔرتِس دِوان نوٗرٕ بٔرتِس جبیٖنس بوسہٕ۔ مگر واللہ، یُتھُے مےٚ نظر پیٚیہِ، یہِ آمینہ فرماوان، اُمت کِس محبوب سٕنٛز موج، چٲنِس تہٕ میٲنِس محبوب سٕنٛز موج، حضرت آمینہ دپان، یُتھُے مےٚ نظر ترٲو، مےٚ دوٚپ، بہٕ تُلن یہِ کھۄنہِ نوٗرٕ بوٚرُت، ییٚمہِ سُنٛد چرچہِ زٔمیٖن و آسمانن گوٚو۔ مےٚ دوٚپ، بہٕ تُلن کھۄنہِ، بوسہٕ دِمس جبیٖنس، مگر واللہ مےٚ پیٚیہِ نظر، یہِ ٹوٹھ نبی، یہِ معصوٗم بچہِ تھنہٕ پیوُنُے، یِم زانو یہِ مُبارک زٔمیٖنس دِوان، یِم تُلن یِم دستہِ مُبارک، یِم ڈٔکھرٲیِن زٔمیٖنس، آسمانس کُن نظر۔ اے موجی، بہٕ چھُس نہٕ کھۄنہِ کھسنہِ آمُت۔ اگر بہٕ کھۄنہِ کھسہٕ، مےٚ چھُ گۄناہگار اُمت واریاہ۔ اگر بہٕ کُنہِ کانٛہہ میٲنِس گۄناہگار اُمتس کُس منٛگہِ مغفرت؟ موجی، بہٕ چھُس نہٕ کُنہِ کھسنہِ آمُت۔ موج دپان، آمینہ، دپان، واللہ، مےٚ وُچھ یہِ نبی ونان، رب اغفر لی امتی۔ مےٚ وُچھ یہِ ونان، رب اغفر لی امتی۔ ؤنِو سٲری، رب اغفر لی امتی۔ پرِ خدایو میٲنِس اُمتس مغفرت۔ بوزو، بوزو دیوانو، أسۍ کیٛازِ چھِنہٕ یہِ نبی بار بار یاد کران؟ أسۍ چھِ دپان، ٹاٹھہِ نبیو، ژےٚ چھِتھ أسۍ میٖلاد وِزِ یاد تھٲمٕتۍ۔ توجہ، ٹاٹھہِ نبیو، ژےٚ چھِتھ أسۍ میٖلاد وِزِ یاد تھٲمٕتۍ۔ ژےٚ تھٲیِتھ أسۍ میٖلاد وِزِ یاد، چون میٖلاد تھاوو أسۍ ہمیشہِ یاد۔ ؤنِو، حق چھُنا؟ ییٚلہِ أسۍ میٖلاد وِزِ مٔشرٲے نہٕ کینٛہہ، تٔمۍ سُنٛد میٖلاد مٔشراووا أسۍ؟ ییٚمۍ أسۍ میٖلاد وِزِ مٔشرٲے نہٕ کینٛہہ، تٔمۍ سُنٛد میٖلاد کیٛازِ مٔشراوو أسۍ؟ اَوَے چھِنہٕ بار بار یاد کران۔ أسۍ دَپان، تھَنہٕ پٮ۪وُن سجیٖد ترٛووُن، دُعا منٛگو تھَنہٕ پٮ۪وُن سجیٖد ترٛووُن، دُعا منٛگو سُے رب، رحم کٔرزِ اُمت کِس حالس، از چھُ لالس۔ رحم کٔرزِ اُمت کِس حالس، از چھُ لالس۔ أسۍ ییٚلہِ میٖلاد چھِس مناوان، سال چھِس نا کران، دپان چھِس، ٹاٹھہِ نبی، ژےٚ مٔشرٲوِتھ نہٕ أسۍ کینٛہہ، أسۍ مٔشراوو نہٕ چون میٖلاد۔ کیٛازِ میٖلاد وِزِ چھِنہٕ أسۍ نبیَن مٔشرٲومٕتۍ۔ ییٚلہِ نبی سُنٛد کیٛاہ سپدیو؟ ؤنِو سٲری، کیٛاہ سپدیو؟ تَمہِ ساتہٕ ما مٔشرٲوۍ نہٕ أسۍ؟ أکِس گۄنہگارس ما پزِ وۄنۍ پنُن محبوب مٔشراوُن؟ ؤنِو ما، ما پزِ؟ از چھُ لالس سال سونُے عیٖدِ میٖلاد ہاوُس۔ از چھُ سال کوٚرمُت ژےٚ۔ از چھےٚ وۄتہٕ سجامٕژ۔ چھِ ژےٚ سجامٕژ؟ قسم خداے سُنٛد۔ تۄہہِ چھو پتہ، ٹٲٹھِس نبیَس چھُ پتہ کٔمۍ کوٚر مےٚ سال تہٕ کٔمۍ نہٕ کوٚر۔ سبحان اللہ۔ حضور چھُ اُمتٕکۍ حال سٲری زانان۔ از چھُ لالس سال سونُے عیٖدِ میٖلاد ہاوُس۔ ؤنِو سٲری، از چھُ لالس سال سونُے عیٖدِ میٖلاد۔ نارِ غُربت حالِ اُمت سر بسر پُشراوُس۔ نارِ غُربت حالِ اُمت سر بسر پُشراوُس۔ أسۍ کیٛاہ وَنو، دَپو جایہِ جایہِ چھِ نیرِ از سردارِ اُمت پانہٕ خبرے اُمت۔ نیرِ از سردارِ اُمت پانہٕ خبرے اُمت۔ جایہِ جایہِ چھِ انتظار سیٖنہٕ دٔدیٖمٕتۍ ہاوُس۔ ہٲیِو سٲری بیٚیہِ، جایہِ جایہِ چھِ انتظار سیٖنہٕ دٔدیٖمٕتۍ ہاوُس۔ از چھُ لالس سال سونُے عیٖدِ میٖلاد۔ نبی دیو دیوانو، نبی مٔشرایوٕ نہٕ تۄہہِ کینٛہہ، ییٚلہِ نہٕ تُہۍ۔ اللہ اکبر دیوانو، ابو سفیان پٲیُن یاد۔ سفیان ثوری رضی اللہ تعالیٰ عنہ فرماوان، بہٕ چھُس خانہ کعبس طواف کران، ونان چھُس، اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والملک لک والنعمت لک لبیک لا شریک لک۔ پران چھُس، پران پران گوٚو مےٚ پیٚیہِ جوانس کُن نظر، اما یہِ جوان پران، طواف کران کران درود بر ذات محمدی عربی۔ مےٚ دوٚپ، مےٚ گوٚبرو، ییٚتہِ نا چھِ درود پران۔ اللہ۔ سفیان ثوری دپان، مےٚ دوٚپنس، گوٚبرو، ییٚتہِ نا درود، ییٚتہِ ہا لبیک لا شریک لک لبیک۔ ییٚتہِ ہا چھِ تلبیہ پرٕنۍ، ییٚتہِ نا درود۔ دوٚپُن، سفیان ثوری، کٔرِو، کٔرِو پانس طواف، تۄہہِ کیٛاہ میٲنِس درودس سۭتۍ؟ دوٚپُن، بہٕ گوس حیران، یہِ تُلان قدم تہٕ پران نبیَس درود، یہِ ترٛاوان قدم، کران نبیَس یاد، یہِ تُلان قدم، کران محبوبس یاد، یُتھُے یاد یہِ کران کران گوٚو، مےٚ رُکو، مےٚ دوٚپُس، مےٚ وَن وجہ کیٛاہ، ژٕ کیٛاہ یہِ درود زیادٕ پران؟ دوٚپنم، سفیان ثوری، بوز وجہ کیٛاہ، بہٕ درٛایاس مٲلِس سۭتۍ حجس، ییٚلہِ مٲلِس سۭتۍ حجس درٛاس، پیدل سفر چھُس کران، ویران جایہِ ووتُس أکِس جایہِ، راتھ لٔج، اما اچانک کوٚرُن میٲنِس مٲلِس دود، اوسُس مٲلِس سۭتۍ حجس، ییٚلہِ مٲلِس تکلیف تہٕ دود کوٚرُن، أمۍ کوٚر انتقال أتھۍ دٲدِس منٛزٕے۔ ییٚلہِ یہِ گُزریو، بہٕ اوسُس معصوم بچہٕ، آے بہٕ لوٚگُس ودنہِ، مےٚ دوٚپ، رۄبا، بہٕ درٛوس سرِ راہ، یہِ مول گُزریو، وۄنۍ پیٚیام نہٕ اَمیُک غم اَمہِ گُزرنُک کینٛہہ، مگر بہٕ چھُس مٲلِس وٕچھان، میٲنِس بابس گٔے رویہِ سیٲہی۔ مےٚ دوٚپ، رۄبا، یوٗت چھا میون مول گۄنہگار؟ ییٚمِس کیٛاہ دٔلیٖل؟ ییٚمِس کیٛاہ گۄناہ؟ ییٚمہِ موٗجوٗب أمِس مرنہٕ وِزِ گٔے رویہِ سیٲہی، ییٚمہِ موٗجوٗب أمِس رویس گٔے رنٛگ بدلی۔ یہِ کیٛاہ دٔلیٖل پروردگارا؟ بہٕ چھُس أتھۍ منٛز لۄکُٹ چھُس، جوٲنی منٛز چھُس، ودان ودان آم آرام، چشمن گٔیم غنوٗدگی، یُتھُے غنوٗدگی گٔے، نوٗرٲنی روے کٔرِتھ آو شخصا اورٕ آو، یہِ نوٗرٲنی دستہِ مبارک کوٚرُن نٮ۪بر، میٲنِس مٲلِس تُجِن ژادر تھوٚد، خواب خواب چھُس وٕچھان، یُتھُے ژادر تھوٚد تُجِن، أمِس دیُتُن پھش، سر تا پاے، یُتھُے وجوٗدس پھش دیُتنس، أمۍ سُنٛد وجوٗد گوٚو نوٗرٲنی میٲنِس بابس۔ یُتھُے روے چمکیو میٲنِس بابس، مےٚ وٕچھ یہِ روے چمکان، مےٚ کٔر ییٚمِس دامنس تھپھ، مےٚ دوٚپُس، میٲنِس بابس دستگیٖری کرن والہِ، مےٚ ؤنۍتو تُہۍ کٕم چھِو؟ مےٚ ؤنِو تُہٕنٛز حقیٖقت کیٛاہ؟ دوٚپُن، انا محمد رسول اللہ۔ وقتِ ونم کُس وقتِ ٲخر شاندسٕے پیش۔ آگاہ یِکھ نا اَسہِ تہِ وقتِ ٲخر دستگیٖری کرنہِ۔ کرکھ نا یتھ جماعتس تہِ دستگیٖری؟ ونم کُس وقتِ ٲخر شاندسٕے پیش۔ خبر از یارِ دلبر مدینہ میں۔ اللہ صلی اللہ علیک یا رسول اللہ۔ قسمِ خدا دوٚپنم، ہے میانہِ گوٚبرا، کیٛاہ دٔلیٖل؟ دوٚپنس، مےٚ وَن حظ دٔلیٖل کیٛاہ؟ میٲنِس بابس کیٛازِ گٔیے روے سیٲہی؟ وۄنۍ کیٛازِ کٔر ژےٚ رفاقہ؟ دوٚپُن، گوٚبرا، چون مولا اوس غلط واریاہ، مگر ہر دۄہ اوس نبیَس پننِس درود پران۔ وۄتھوُن تہِ اوسُس درود، بیٚہوُن تہِ اوسُس درود۔ از ما ووت أمۍ سُنٛد درود میٲنِس دربارس منٛز۔ مےٚ دوٚپ، اما، میٲنِس فلٲنی عاشقس کیٛاہ دٔلیٖل؟ مےٚ دوٚپ، فلٲنی درود خانس کیٛاہ دٔلیٖل؟ ییٚلہِ مےٚ نظر ترٛٲو، مےٚ وٕچھ سرِ راہ۔ مےٚ دوٚپ، عمرِ چھِنم درود پٔرمٕتۍ، از لگس نا بہٕ بکار، اوے ہا آسس دستگیٖری کرنہِ۔ آگاہ کرکھ نا یتھ جماعتس۔ دوٚپنس، سفیان ثوری، سُہ ساتھ یہِ ساتھ میانہِ زبٲنۍ پٮ۪ٹھ چھُ ہر وقتہٕ آسان درود بر ذاتِ محمدی عربی۔ اوے موٗجوٗب چھُس بہٕ لبیک پرن بجایہِ پرن نبیَس درود۔ اللہ علیک یا رسول اللہ وسلم علیک یا نبی۔ نا چٲنۍ پران عاشق لولہٕ سٕے مال چھی کران۔ اوس تھوٚوُن یاد۔ نبیَن کیٛاہ تھوٚو یاد؟ کمہِ وِزِ؟ ییٚلہِ أسۍ چھِس دپان، محبوبہ، ژےٚ کٔرِتھ میٖلاد وِزِ أسۍ یاد۔ چون میٖلاد یاد کرُن چھِ سٲنۍ کٲم۔ چھُنا حق وۄنۍ؟ ییٚلہِ أسۍ تٔمۍ کٔرۍ یاد، أسۍ کرہون ہمیشہ۔ نبی سُنٛد اکہِ لٹہِ یاد کرُن چھُ سٲنِس عمرِ برابر۔ عمرِ کیٛاہ، بلکہِ سٲرٕے اُمت اگر یاد نبیَس تا روزِ قیامت روزِ کران، توتہِ وسٮ۪کھ نہٕ نبی سُنٛد اکہِ لٹہِ یاد کوٚرمُت نکھٕ۔ کتھ چھا سمجھ یِوان؟ ییٚمۍ نبیَن دوٚپ، رب اغفر لی امتی۔ مسلمانو، نبی دیو دیوانو عاشقو، اُمت تھوٚوُن نہٕ میٖلاد وِزے ہوت یاد کینٛہہ، میٖلاد وِزے ہوت یاد کینٛہہ، میٖلاد پتہٕ تہِ ییٚلہِ کائناتُک حبیب 40 ؤری پتہٕ اعلانِ نبوت کران، واللہ عائشہ دپان، مےٚ روٗد طمع، یہِ ٹوٹھ نبی ترٛایہِ نا زانٛہہ سیوٚد آرام۔ یہِ بستر بچھاوان، آرام ترٛایہِ، بے قرٲری سپدان، کھڑا ٹوٹھ نبی گژھان، جاے نماز بچھان، آے رٲتۍ راتس آسان ونان، ربنا اغفر، اللہم اغفر لی امتی، امتی۔ خدایا، میٲنِس اُمتس کر۔ یہِ کُس کران؟ حضرت محمد۔ وٕچھ وۄنۍ دیوانو، یُتھ نہٕ احسان فراموش بنیو، یُتھ نہٕ نبی مٔشرٲیُن، کیازِ نبیَن مٔشرٲے نہٕ أسۍ۔ یاد پٲیِو سُہ دور، ییٚلہِ ٹوٹھ نبی بِہِتھ پننٮ۪ن یارن منٛز اچانک ووٚتھ تہٕ درٛاو۔ ییٚلہِ درٛایہِ بستی نٮ۪بر، اما منٛز گٔے دۄہ تر۔ یار چھِ ژھانڈان پننِس محبوبس، کُنٮ۪ن چھُنہٕ یار نظرِ گژھان۔ یِمن یارن اکھ دۄہ تہِ اوس نہٕ برداشت گژھان کینٛہہ، تِمنٕے گٔے ترٛےٚ دۄہ از جُدٲیی۔ اکھ میانیو جُدٲیی چٲنۍ ژٲلِتھ ہیٚکہِ نہٕ اُمت، جُدٲیی چٲنۍ ژٲلِتھ ہیٚکہِ نہٕ اُمت۔ زُلُف ڈیٖشِتھ بہٕ چھُس مُشتاق چونُے۔ اللہ صلی اللہ علیک یا رسول اللہ، سلام علیک۔ نبی دو دیوانو، قسم خدا، حضور علیہ السلام وقت درٛاے، ییٚلہِ بستی نٮ۪بر درٛاے، بستی نٮ۪بر نیران، اما صحابی چھِ ژھانڈان مدیٖنہٕ کٮ۪ن کوچن، صحابی گلی پتہٕ گلی ژھانڈان، دیوانہٕ وار، اما کوٚت گوٚو محمد رسول اللہ؟ یِمن صحابن نہٕ اکھ پہر تہِ نبیَس برابر نیران اوس۔ أمۍ سٕے گٔے از کٔژ دۄہ؟ ؤنِو سٲری، کٔژ دۄہ؟ یارن گٔے ترٛےٚ دۄہ دیٖدار کرنسٕے۔ اما اکھ یارا درٛاو مدیٖنہٕ کیو گلیو نٮ۪بر جنگل علاقس کُن۔ یُتھُے درٛاو، اتہِ وُچھُن اکھ انسانا، یِہوٚے جب رچھان۔ أمِس دوٚپُن، شخصو، ژےٚ ما وُچھتن محمد صلی اللہ علیہ وسلم؟ دوٚپُن، چوٗنٛکہِ بہٕ چھُس دوٗرِ گامُک، بہٕ زانن یہِ محمد صلی اللہ علیہ وسلم کینٛہہ۔ البتہ اکھ چیٖز، اے ژھانڈن والہِ، کیٛاہ دٔلیٖل؟ دوٚپنس، از گٔے ترٛےٚ دۄہ تِم دوٗر اَسہِ نِش۔ اما کوٚت گوٚو کائناتُک حبیب؟ دوٚپنس، اے ژھانڈن والہِ، اکھ نِشٲنی وَنے بہٕ، خبر سُے ما آسی۔ دوٚپنس، وَن وَن جلدی، کیٛاہ نِشٲنی؟ دوٚپنس، ژھانڈن والیو، یتھ پہاڑس پٮ۪ٹھ چھے اکھ غارا، اتھ غارس منٛز شخصا بِہِتھ۔ یِہوٚے سجدٕ ترٛٲیِتھ اوٚش ترٛاوان تہٕ وَدان۔ کرٛٮ۪کہٕ آسان دِوان، رب اغفر لی امتی، رب اغفر لی امتی۔ دوٚپنس، اے ژھانڈن والہِ، ینہٕ پٮ۪ٹھ أمِس یِم ترٛےٚ دۄہ گٔے غارس منٛز، یُتھُے یہِ وَدنٕچ کرٛٮ۪کھ دِوان، رب اغفر لی امتی، میٲنۍ یِم ژھاوٕلۍ، میٲنۍ یِم تیٖرۍ أتھۍ پہاڑی کُن وٕچھان، یِم ترٛاوان کھٮ۪ن چٮ۪نُے، یِم نہٕ گاسہٕ کھٮ۪وان کینٛہہ، یِم نہٕ ترٛیش چٮ۪وان کینٛہہ۔ مےٚ پٮ۪وان نظر، یہِ ہسا أچھو کِنۍ تہِ اوس چالوٗ گژھان۔ اَمہِ آوازِ سۭتۍ یۄس یہِ آواز دِوان وول، یَتھ پہاڑ چہِ چوٹی پٮ۪ٹھ یہِ کرٛٮ۪کھ دِوان۔ حضوٗر سُنٛد یار لارٮ۪و، دوان دوان ییٚلہِ گوٚو، اما غارس نزدیٖک ووت، ٹوٹھ نبی وٕچھُن سجدٕ ترٛٲوِتھ۔ ٹاٹھہِ نبیا، سرِ مبارک تُلکھ نا تھوٚد۔ ٹاٹھہِ نبیا، چشمانِ مبارک تُلکھ نا تھوٚد۔ لیکن ٹوٹھ نبی نہٕ توٚت تُلان کینٛہہ۔ دپان چھُس کیٛاہ؟ دکہٕ لدو، دود لدو، نکھٕ۔ ٹاٹھہِ نبی، چانہِ جُدٲیی چھے نہٕ اَسہِ برداشت گژھان کینٛہہ۔ دٔپِوس تُہۍ تہِ جواز یَتھ جماعتس شریٖک۔ دَک لبیک، دَک لبیک، لکھ ہتو یۄس چھکھ لدے جویی وسان خوٗنہِ جگر، یۄس چھکھ لدے جویی وسان۔ اما یار ییٚلہِ کرٛٮ۪کھ دِوان ٹوٹھ نبی نہِ سرِ مبارک تھوٚد تُلان، جمع گژھان گژھان گٔے یار، یارن ہٕنٛز بٔڑ بھیٖڑ گٔے غارس نیٚبرٕ کنہِ جمع۔ کرٛٮ۪کھ چھِ دِوان ودان ودان، ہجوم گوٚو جمع، ودنٕچ آواز گٔے بُلند، لیکن ٹوٹھ نبی نہٕ خاموش گژھان کینٛہہ۔ حضور دوش تراوان، رب اغفر لی امتی، ربا میٲنِس اُمتس۔ قسمِ خدا ییٚلہِ کُنہِ طریٖقہٕ تھوٚد ووٚتھ نہٕ ٹوٹھ نبی کینٛہہ، صحابہٕ گٔے پننٮ۪ن پننٮ۪ن گرٕ واجنٮ۪ن، دوٚپنکھ، سانیو گرٕ واجنیو، تُہۍ گٔژھِو نا دوان دوان، تُہۍ أنِو نا فاطمۃ الزہرا۔ اے سانیو رفیقیاتو، سون چھُنہٕ نبی مانان کینٛہہ۔ اَسہِ کَرے واریاہ کوٗشِش، ٹوٹھ نبی تُلہِ سرِ مبارک تھوٚد، لیکن یِم چھِنہٕ تھوٚد تُلان کینٛہہ۔ آ، سانیو رفیقیاتو، فاطمہ سُنٛد چھُنہٕ نبی زانٛہہ تہِ پھیران۔ اگر تُہۍ دوان گٔژھِو، فاطمہ أنِوُن تُلِتھ، تٔمۍ سُنٛد پھِرِ نہٕ نبی کینٛہہ۔ ییٚلہِ فاطمہ آلو کَرٮ۪س تہٕ ٹوٹھ نبی تُلہِ سرِ مبارک تھوٚد۔ اما رفیقیات گٔے صاحب صٲبن ہٕنٛز دوان دوان۔ ییٚلہِ دوان گٔے، اتی گٔے فاطمہ ہس گرٕ۔ فاطمہ ترٛےٚ دۄہ گٔے نبیَس دوٗر مدیٖنس۔ تِم چھِنہٕ مدیٖنس یِنُک ناوٕے ہٮ۪وان۔ تۄہہِ چھُو نا خیال ٹوٹھ نبی وٕچھنُک کینٛہہ؟ اے فاطمہ، تٔمِس کرے واریاہ کوٗشِش، سُہ چھُنہٕ تھوٚد وۄتھنُک ناوٕے ہٮ۪تان۔ تُہۍ ؤنۍتو، تُہُنٛد دیو معنی کائناتُک حبیب۔ فاطمہن تُج ژھیٚنہِ منٛز کمل تہٕ ؤجِن وجوٗدس۔ یہِ ترٲوٕن پننِس وجوٗدس نٲلۍ۔ امام حسن تہٕ حسین تُلِن۔ ؤلِو گوٚبرو بابس کٔرِو زارٕ پار۔ ؤلِو فاطمہ گژھان گرٕ واجنٮ۪ن صحابن ہٕنٛدٮ۪ن گرٕ واجنٮ۪ن ہٕنٛدِس جُرمُٹس منٛز۔ ییٚلہِ گارٕ کِس گٔلِس پٮ۪ٹھ واتان، بابا، فاطمہ چھے آلو کران، تھوٚد وۄتھکھ نا؟ ییٚمِس فاطمہس استقبال خٲطرٕ نبی تھوٚد وۄتھان اوس گرِ، آز نہٕ نبی تھوٚد وۄتھنُک ناوٕے ہٮ۪وان۔ ہتہٕ سانہِ ٹاٹھہِ نبی تھوٚد ؤتھِو نا کینٛہہ، نہ، نہ۔ اما کیازِ؟ رب اغفر لی امتی۔ وٕچھ واللہ چھُ نبیَن کیٛاہ تھوٚو یاد؟ ؤنِو حض، نبیَن کُس تھوٚو یاد؟ اوٚش کَمہِ خٲطرٕ ترٛاوان؟ جُدٲیی صحابن نِش کَمہِ خٲطرٕ؟ گارس منٛز فاقہٕ دِوان کَمہِ باپتھ؟ ؤلِو ییٚلہِ نبیَن أسۍ تھٲے یاد، أسۍ تھاوو نا ہمیشہِ یاد۔ ییٚلہِ حضوٗرن أسۍ تھٲے ہمیشہِ یاد، أسۍ مناوو نا میٖلادِ محمدی عربی۔ نبی گوٚو دیوانہ، فاطمہ گٔے کرٛٮ۪کھ دِوان دِوان، اما حضوٗر نہٕ سرِ مبارک تھوٚد تُلان کینٛہہ۔ فاطمہ گٔے اندس کُن، دوٚپُن، رۄبا، چون نبی چھُ صرف اُمت خٲطرٕ اوٚش ترٛاوان۔ آز چھے فاطمہ کلہٕ پٮ۪ٹھ دٔج والان۔ اللہ۔ اے ربا، ییٚمِس فاطمہ سُنٛد موے أزیُک تام غٲر مردو وٕچھ نہٕ کینٛہہ، آز چھے فاطمہ یِہوٚے موے نوٚن کڑان، کلہٕ پٮ۪ٹھ دٔج والان، چٲنۍ پننِس حبیبس دِ اُمتس معٲفی۔ فاطمہ یُتُے لفظ کرنٕے یوت، دٔج چھِ وٕنہِ بۄن والنَے۔ فاطمہ سٕنٛز شان وٕچھِو کۭژاہ ٲس بُلند کرٕنۍ خۄدایس تہٕ رسوٗلس صلی اللہ۔ یُتُے دٔج پتھر والے، رب العالمیٖنن سوٗز جبریٖل، دوٚپنس، فاطمہ خبردار، رب چھُے دپان یُتھ نہٕ چانہِ کلہٕ پٮ۪ٹھ دٔج پتھر پیٚیہِ۔ فاطمہ، یُتھ نہٕ چون موے نوٚن گژھِ، یُس موے کٲنٛسہِ وۄپر مردن چھُنہٕ وٕچھمُت کینٛہہ، ییٚمہِ کلہٕ پٮ۪ٹھ وُمرِ زانٛہہ دٔجی چھَنہٕ ؤژھمٕژ۔ فاطمہ، یُتھ نہٕ زِ موے نوٚن کڑکھ، گژھ گژھ، ربن دوٚپُے، چٲنِس حبیبس، چٲنِس بابہٕ سٕنٛدِس اُمتس مغفرت کرٕنۍ چھِ خۄداے سٕنٛز کٲم۔ ؤنِو مُسلمانو، نبیَن کَمہِ باپتھ ووٚد؟ أسۍ مناوو نا میٖلاد؟ حضوٗرن کٕم تھٲے یاد؟ ؤنِو، کٕم تھٲیِن یاد؟ أسۍ کُس تھاوہون یاد؟ قسمِ خدا، پانہٕ تہِ تھاوُن یاد، یاد تھاوناوُن۔ توجہ، پانہٕ تہِ تھاوُن یاد، یاد۔ ؤنِو، نبی سُنٛد دعا اوس نا اُمتس کٲفی؟ ؤنِو اوسا؟ لیکن یاد پٲیِو دیوانہ سُہ دور، ییٚلہِ کائناتُک پیغمبر پننٮ۪ن یارن منٛز جمع گژھان، او میٛانیو یارو، یا چھُ میون یہِ جگہ مبارک، کرنس منٛز چھُ مےٚ عاشقا روزن وول اللہ۔ توجہ، ؤنِو نبی سُنٛد دعا اوس نا کٲفی؟ ییٚمِس دعاہس رضا صٲب بریلوی سٕنٛز زٔمیٖنس پٮ۪ٹھ تعریٖف کران، دپان چھُس، اجابت نے جھک کر گلے سے لگایا، اجابت نے جھک کر گلے سے لگایا، بڑی ناز سے جب دعائے محمد، بڑی ناز سے جب دعائے محمد۔ أسۍ کران دعا، پتہٕ دپان، خدایا، یہِ دعا کر قبوٗل، لیکن نبی دعا کران تہٕ قبوٗلیت اورے نالہٕ مٔتۍ کران۔ اللہ اللہ دیوانو، ؤنِو نبی سُنٛد دعا اوس نا کٲفی اُمتس؟ ؤنِو اوسا؟ لیکن اُمتس درس دِنہٕ خٲطرٕ، او میانیو اُمتیو، اگر نیکوکارن ضرورت پیٚیہِ گژھنٕچ، اگر صالحیٖنن ہٕنٛدٮ۪ن دربارن ضرورت پیٚیہِ گژھنٕچ، تور ٲسۍزیو گژھان۔ اوے نبی دپان عمر فاروق، شاہِ ولایتس، اے عمر، اے علی، میون یہِ جگہٕ نیٖزیو، کرنس منٛز چھُ مےٚ عاشق اکھ دیوانہ، تٔمِس چھُ ناو اویس قرنی۔ کتہِ چھُ روزان؟ ؤنِو حض، کتہِ چھُ روزان؟ قسمِ خدا، کرنس منٛز اویس ظٲہری طور زندٕ، کائناتُک حبیب مدینس منٛز ظٲہری طور موجود، لیکن کرنہٕ پٮ۪ٹھ نہٕ ہُہ اویس گژھان دیٖدار کرنہِ کینٛہہ۔ سبحان اللہ۔ تۄہہِ چھا پتہ کیٛازِ؟ اللہ۔ کٔمِس آسہِ نہٕ یہِ تڑپ کہِ نبی چھُ مدینس منٛز موجود، ییٚمِس کٲشرِس عاشقس، ییٚمِس کلیجہِ آمُت آسان پھٹنس چھُ، یُس دِلہِ جگر نٮ۪بر کڑنہٕ خٲطرٕ تیار تہٕ نبی سٕنٛدٮ۪ن پاین تل تراونہٕ خٲطرٕ تیار چھُ۔ ؤنِو، اگر ژےٚ معلوٗم گژھی نبی چھُ مدینس منٛز، دپان، ؤلِو میون دیٖدار کٔرِو۔ عاشقو ووٚن، سورُے ترٛایہِ کھا تہٕ مدینس گژھِ کھا؟ وَن حض۔ أسۍ ہے گلی پتہٕ گلی کرٛٮ۪کہٕ دِوان، دپان چھِس، قربان لٔگۍ نے پاے نازو۔ سٲری ؤنِو سا زُو۔ تَلہٕ وۄنۍ سٲری ؤنِو سا زُو۔ دیوانہ، ژٕے ؤنِو نا زُو۔ درگاہس نزدیٖک روزن والیو عاشقو، چٲنۍ عاشقی آ تمہِ ساتہٕ نٔنۍ گژھان، ییٚلہِ ژٕ مویہِ پاکٕچ زیارت چھُکھ کران۔ چٲنۍ دیوانہٕ پن آ تمہِ ساتہٕ نوٚن نیران، ییٚلہِ ژٕ مویہِ پاکٕچ زیارت چھُکھ کران۔ دیوانو، اگر ژےٚ وۄنۍ معلوٗم گژھی، مسجد نبویس منٛز ممبرس پٮ۪ٹھ نبی دپان وٕچھن والیو، ؤلِو کٔرِو میون دیٖدار، ؤنِو، ؤنِو، سورُے عیال ترٛٲیِو نا، ؤنِو، ؤنِو، سورُے جایداد ترٛٲیِو نا، ؤنِو، ؤنِو، پنُن عیال ترٛٲیِو نا، ؤنِو، ؤنِو، پنُن مول موج ترٛٲیِو نا، تُہۍ گٔژھِو نا دیٖدار کرنہِ۔ ژےٚ گلی پتہٕ گلی چھِ یِم ونان، قربان لٔگۍ نے پاے نازو میٲنۍ جوان۔ جوانو ؤنِو سا جوانی، سٲری ؤنِو سا، ترٛےٚ پانٛژھ ؤنِو تیٚلہِ سۭتۍ، زُو ؤنِوا تیٚلہِ۔ ییٚلہِ وَنُس قربان لٔگۍ نے پاے نازو میٲنۍ، اَمہِ مایہِ چانہِ راتھ دۄہ چھُس نالہٕ دِوان۔ اَمہِ مایہِ چانہِ راتھ دۄہ چھُس نالہٕ دِوان۔ اَکھ میانیو فنوا بہٕ کوٚرمُت چٲنۍ لولن، اے شاہ۔ تُہۍ چھِوا نبی سٕنٛدۍ لولہٕ پھلوا سٲری؟ ؤنِو حض، سٲری چھِوا؟ یُس پھلوا گوٚمُت چھُنا آسان، سُہ چھُ کرٛٮ۪کہٕ آسان دِوان۔ سُہ چھُ گلی پتہٕ گلی آسان پھیران، تٔمِس چھِ لُکھ وَنان، یہِ گوٚو پاگل۔ تٔمِس چھِ لُکھ کنہِ لایان، تٔمِس چھِ لُکھ دَپان، یہِ چھُ دیوانہٕ گوٚمُت۔ تِمن چھَنہٕ پتہ آسان، یہِ چھُ دیوانہٕ گوٚمُت حضرت محمدی۔ تَلہٕ ییٚلہِ تُہۍ سٲری چھِو پھلوا نبی سٕنٛدۍ لولہٕ، دٔپِو تیٚلہِ پھلوا بہٕ کوٚرمُت چٲنۍ لولہٕ۔ ؤنِو سٲری، پھلوا بہٕ کوٚرمُت چٲنۍ لولہٕ۔ قربان لٔگۍ نیرٕنۍ۔ ؤنِو واللہ چھو، کُس عاشق آسہِ یُس بوزِ نبی چھُ دیٖدار دِوان وٕنکٮ۪س؟ سُہ بیٚہیا گرِ؟ بیٚہیا؟ لیکن اویس یوٗتاہ عاشق۔